بہٕ نہ وَنٕے نہٕ۔ ژٕ وٕچھ مےٚ کۭژاہ بغاوت کٔرٕتھ، مےٚ ووٚنمَے ژےٚ کیٛاہ کوٚرُتھ۔ مےٚ کوٚرمَے دۄہَے پردٕ۔ اگر ہا وۄنۍ چٲنِس بدنَس یہِ پردٕ تُل تھوٚد، ہوٗن تہِ نہ پَکہِ نہٕ ژےٚ کِنۍ۔ دَپہِ، میٛٲنۍ جَتھ گژھِ خراب، یہِ گژھِ ناپاک أمۍ سٕنٛدِ سۭتۍ۔ اللہ تعالیٰ فرمان، میٛانٮ۪ن خزانن منٛز کۄس کٔمی چھِ؟ اکھ کٔمی چھِ۔ سُہ چھُنہٕ چون وۄدُن۔ سُہ چھُنہٕ چون۔ ترٛٲو أچھ قطرٕ، ترٛاو تہٕ مےٚ برونٛٹھ کَنہِ۔ أتی وٕچھ کَتٮ۪تھ کَتٮ۪تھ ڈوٚلُکھ، مےٚ کیٛاہ کیٛاہ کوٚرمَے۔ ہُم ٲسے پرٛژھانٕے۔ اگر ماجہِ سۭتۍ لڑٲے گژھی، 3 دۄہن نہ چھے نہٕ سۄ بَتَے کھٮ۪وان۔ خاندار دَپان، "وۄنۍ نیرِ عیٖد پٲنٛژِ، وۄنۍ کیٛاہ کَرو؟ یہِ نَے چھَنہٕ موج مانٲنی۔" پَتہٕ ییٚلہِ وَسان چھِ آسان پوٗنٛژمہِ شیٚیہِ دۄہ، سۄ، "تَے موجی، موج، موج۔" سۄ چھِ پھیران یَپٲرۍ کَلہٕ۔ "تَے موجی، ہے نیر، نیر، زَنانہِ ما کیٛاہ گژھٕ؟ کَرو أمۍ سٕنٛز خدمت۔ زَنان چھُکھ أمۍ سٕے زامُت۔" بہٕ چھُس دَپان یَپٲرۍ یِوان، "ہَتَے موجی۔" رۄب دَپان، اگر اَکھ کوچہِ گٔلِس مےٚ ژٕ مےٚ آلو دِکھ، بہٕ کَرَے تٔتی جواب۔ بہٕ نہ وَنٕے نہٕ۔ ژٕ وٕچھ مےٚ کۭژاہ بغاوت کٔرٕتھ۔ مےٚ ووٚنمَے ژےٚ کیٛاہ کوٚرُتھ۔ مےٚ کوٚرمَے دۄہَے پردٕ۔ اگر ہا وۄنۍ چٲنِس بدنَس یہِ پردٕ تُل تھوٚد، ہوٗن تہِ نہ پَکہِ نہٕ ژےٚ کِنۍ۔ دَپہِ، میٛٲنۍ جَتھ گژھِ خراب، یہِ گژھِ ناپاک أمۍ سٕنٛدِ سۭتۍ۔ حضرت موسیٰ سٕنٛدِس وقتس منٛز آو قحط، بارانٕے چھُنہٕ وَسان۔ زٔمیٖن مۄکلیو، چاروٲے مۄکلے، بَچہِ مۄکلے، دۄدٕے چھُنہٕ ماجہِ۔ حضرت موسیٰ کھوٚت، کُس چھُ کران؟ حضرت کلیم اللہ، صاحبِ شریعت، پانٛژن نبیَن منٛز، اولو العزم نبیَن منٛز اکھ نبی علیہ السلام۔ 30 سپارٕ چھِ قرآن، 29 سپارن منٛز چھُ اللہ تعالیٰ تٔمۍ سُنٛد تذکرٕ کران۔ مجمع چھُ برونٛٹھ۔